چھِ ہاں روزان ییٚتہِ چھُ اَسہِ نِو پرٛایمری ہیٚلتھ سینٹر، مگر ییٚتہِ اگر أسۍ سہوٗلیت وٕچھو ماڈٲرٕن ایجہِ منٛز تِم سہوٗلیت چھَنہٕ برابر دٔستیاب کینٛہہ. اگر أسۍ ییٚتہِ کِس وٕچھ اَسہِ ایٚکٕس رے سیٚکشَن، اَتھ منٛز چھِ ہفتَس منٛز دۄن دۄہَن ایٚکٕس رے گژھان، ییٚلہِ زَن وٕچھو أسۍ کہِ ایٚکٕس رے وول بِچار سُہ چھُ بیٚکِس جایہِ تہِ تٔمِس ڈیوٗٹی آسان، تہٕ ییٚتہِ گوٚژھ ہفتَس آسُن برابر ایٚکٕس رے ٹیٚکنِشَن. بہٕ حظ اوسُس آمُت یور ہَسپَتال شُہامہ کمیوٗنِٹی ہَسپَتال، بہٕ آیوس ایٚکٕس رے کَرنہِ. اَتہِ نہ حظ چھُنہٕ وقتَس پٮ۪ٹھ چھُنہٕ ییٚتہِ پاوَر آسان کینٛہہ، ایٚکٕس رے گوٚو نہٕ کِہیٖنۍ. بٔڑ بار اَکھ پرٛابلِم ییٚتہِ چھُنہٕ اَسہِ گژھان یوٗ ایس جی کِہیٖنۍ. أسۍ چھِ نایٹَس تہِ چھُنہٕ اَسہِ ڈاکٹر روزان کِہیٖنۍ، ییٚلہِ کہِ بِلڈِنٛگ اَسہِ کَمپٕلیٖٹ ییٚتہِ چھےٚ، تہٕ أسۍ چھِ سی ایم صٲبَس گاندَربَلکِس کَران گُزٲرِش. باقٕے میڈِسَن چھُنہٕ ییٚتہِ کانٛہہ میڈِسَن چھُ ییٚتہِ اَتھَن اوس دِوان گورمٮ۪نٛٹ ہَسپَتال پٮ۪ٹھ مُفت ییٚتہِ پرٛابلِم، وۄنۍ چھُنہٕ سُہ تہِ دِوان کِہیٖنۍ. ناظرین، تۄہہِ وٕچھِو زِ شُہامہ آلَس ٹینٛگ کِس پرٛایمری ہیٚلٕتھ سیٚنٹَرَس پٮ۪ٹھ یِنہٕ والٮ۪ن مٔریٖزَن کۭتیٛاہ مُشکِلات چھِ درپیش یِوان. بہٕ چھَس تۄہہِ سارنٕے گُزٲرِش کَران تُہۍ کٔرِو چیٖف میڈِکَل آفِسَر گاندَربَل سٕنٛدِس فون نمبر 2410033 پٮ۪ٹھ فون تہٕ بَنٲیِو تِمَن پٮ۪ٹھ دَباو، یُس زَن تِم شُہامہ آلَس ٹینٛگ کِس پرٛایمری ہیٚلٕتھ سیٚنٹَرَس پٮ۪ٹھ ہر کانٛہہ سہوٗلیت آیتَن تھاوَن تہٕ لُکَن یی نہٕ کانٛہہ مُشکِل درپیش. کَشمیٖر اَنہٲڈ خٲطرٕ چھَس بہٕ شُہامہ آلَس ٹینٛگ پٮ۪ٹھ اَفروزا محد.